السلام علیکم۔ کلاس سیونتھ، سبجیکٹ چھِ کشمیری۔ ٹاٹھیو گوٚبریو، اَسہِ پرزنایو لیسن تُلہٕ پٲٹھۍ کیُم۔ پیج نمبر اوس 23۔ آز پرو أسۍ تَمہِ یوکُن۔ پیج نمبر چھُ 24۔ نمبر 1، تُلہٕ پٲٹھۍ کیٚمۍ، یعنی تُلہٕ پٲٹھۍ کیٚمٮ۪ن چھِ ژور قٕسٕم۔ کُس کُس قٕسٕم چھُ، یہِ پرو أسۍ۔ نمبر 1 چھُ تُلہٕ پٲٹھۍ کیُم۔ یہِ پٲٹھۍ کیُم چھُ تُلہٕ پن کھٮ۪وان۔ کٔشیٖرِ منٛز چھُ یِہوٚے قٕسٕم نٔوراونہٕ یِوان۔ نمبر 2 چھُ گوٚبریو ٹسٕرۍ پٲٹھۍ کیُم۔ یِم چھِ اُتر پردیشس منٛز آسان تہٕ ارنڈی کُلہِ کِس پنس پٮ۪ٹھ چھُ پلان۔ نمبر 3 چھِ ٹاٹھیو گوٚبریو موگا پٲٹھۍ کیُم۔ یِم چھِ آسامس منٛز آسان۔ نمبر 4 چھِ گوٚبریو ٲرۍ پٲٹھۍ کیُم۔ یِم تہِ چھِ آسامس منٛز آسان۔ پٲٹھۍ کیُم چھُ پونٛپرٮ۪ن تہٕ پنہٕ پونٛپرٮ۪ن ہٕنٛدِس قبیٖلس سۭتۍ تعلق تھاوان۔ أمۍ سُنٛد بالینگ روٗپ چھُ پونٛپُر تہٕ گۄڈٕ روٗپ مُہُر ہیوٗ کیُم۔ بالینگ تُلہٕ پٲٹھۍ کیُم چھُ سفیدی مٲیِل رنٛگہٕ آسان۔ جسم چھُس آسان پوتُر، یہِ چھُنہٕ کانٛہہ غذا کھٮ۪وان۔ گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہن زِندٕ روزان، یَتھ دوران نرس تہٕ مادٕ میل سپدان چھُ تہٕ مادٕ ٹھوٗل ترٛاوان چھے۔ أمۍ سٕنٛدۍ ٹھوٗل چھِ آسان سفید پوے ہی۔ یٲگۍ مادٕ چھے ترٛاوان تُلہٕ کُلِس پٮ۪ٹھ ٹھوٗل تہٕ سُے مادٕ کیٚمۍ چھُ ترٛاوان ٹھوٗل بنٛد کمرس منٛز۔ اَتہِ چھِ کاکز آسان وہرٲوِتھ ترٛاونہٕ آمٕتۍ تہٕ مادٕ پٲٹھۍ کیُم چھُ أتھۍ کاغذس پٮ۪ٹھ ٹھوٗل ترٛاوان۔ باقٕے وسلام۔